ہسا ہے زُبیر صٲب، مَنوتھٕ عیٖدا ویٖدا، دیُتُتھ شُرٮ۪ن عیٖدیانہ ویٖدیانہ؟ ہے اَہَن سا، آ، شُرٮ۪ن ہسا دیُت عیٖدیانہ ویٖدیانہ، اَدٕ تھاوَکھ ہسا مِنتھا۔ 1000 رۄپیہِ ہسا پیوٚو، 1000 رۄپیہِ پیوٚو یہِ أکِس أکِس بَچَس دیُن۔ صحیح، یہِ چھُے پٮ۪وان دیُن۔ آ، بِلکُل۔ بوٗز حظ زُبیر صٲب، یہِ اوس نہٕ کٲنٛسہِ راے، فِنی کھیٚیہِ کانٛہہ۔ لَتہٕ فِنی کھیٚیہِ، تَمامو کھیٚیہِ لَتہٕ فِنی۔ تَمام ؤریو کھۄتہٕ زیادٕ فِنی چلے یہِ اوس۔ السلام علیکم، اِشفاق صٲب۔ وعلیکم السلام۔ عیٖد مُبارک حظ۔ خیر مُبارک۔ السلام علیکم، اِشفاق صٲب۔ وعلیکم السلام۔ عیٖد مُبارک حظ۔ خیر مُبارک۔ اِشفاق صٲب، کیٛاہ حالتھا؟ ہے، حالات حظ فٔسٹ کلاس حظ۔ مےٚ کیٛاہ کَرِ حالات؟ مےٚ چھِ رۄپیہِ رۄپیہِ۔ وٕچھ، ژٕ کَس نفرَس چھُکھ وَنان حالات؟ ہے، خۄجہِ چھِ۔ خۄجہِ نفرا چھِ۔ خۄجہِ ہسا۔ وَن ہسا، مےٚ چھِ رۄپیَس رۄپیہِ گنٛڈان۔ ژےٚ چھِ آسان باسان مےٚ چھِ کٔمی کُنہِ۔ نہ، کِہیٖنۍ نہٕ۔ ژےٚ چھِ رۄپیہِ رۄپیہِ چھِ۔ رۄپیہِ گنٛڈان، وَلہٕ، ؤلِو، ؤلِو، ؤلِو۔ بیٚیہِ باقٕے؟ شُکُر، شُکُر، شُکُر رۄبَس کُن۔ تُہۍ چھِو نہٕ عیٖذ دۄہ تہِ بخشان۔ ہے، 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 معاف۔ پَکان چھِو عیٖذ دۄہ۔ بہٕ کَرٕ ہا گٲڑۍ چکر۔ کَتہِ یَتھ گٲڑۍ؟ وٕچھ حظ، چھُنہ، یِم چھِ مُسافِر عیٖذ دۄہ چھِنہٕ یِم بخشان۔ مےٚ آو نہٕ مَشوَرَے۔ بیٚیہِ چھِ پایدٔلۍ یِوان۔ ٹھیٖک چھُکھا؟ وُنہِ چھِ ژےٚ عیٖدیان نِنَے؟ ہے، أمِس ہسا عیٖدیان، ہے، پَتہٕ ہسا 50 ژےٚ تہِ عیٖدیان، ہے، رَٹ سا، ہے۔ ہے، کر سا، ہے، گنٛدرا رَٹ عیٖدیان، ہے، کر عٲش، ہے۔ نیر، اچھا، نیر۔ نیر، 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 ژٕ رَبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄلُر سٹار کہِ طرفہٕ چھُو تۄہہِ ساروِیَن عیٖد مُبارک۔ سانہِ ویٖڈیوُک اوس یُتُے مقصد بناونُک، مہربٲنی، مہربٲنی کٔرِو ہر أکِس اِنسانَس مدد، تاکہِ سٲلِم چھِنہٕ دُنیاہَس منٛز ہی کِہیٖنۍ، تاکہِ ییٚتہِ مَناوَن سٲلِم خوشی سان عیٖد۔ سانہِ ویٖڈیوُک اوس بس یُتُے ییٚتِس مقصد۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔